اِنسان سُنٛد بٲطِن تہِ وَتہِ پٮ۪ٹھ آسان۔ یہِ وَتھ گٔے ظٲہری وَتھ، یَتھ صراط وَنان چھِ، عزیٖزو، صراطِ ظٲہری۔ اَمے صراطِ ظٲہریُک چھُ اَکھ صراطِ بٲطِنی، یُس برزخس منٛز ظٲہِر۔ اگر اِنسان أمۍ آسن یِم کتھٕ پننہِ أکِس وتہِ پٮ۪ٹھ، وتھ مطلب کیٛاہ گوٚو؟ یِمن کتھن منٛز اوس، یِم کتھٕ کرِ دُنیاہس منٛز، یِمن کتھن منٛز اوس تس سۭتۍ واٹھ، تٔمۍ سٕنٛدِ رنٛگ یُس دُشمنِ خۄدا آسہِ۔ بس أمۍ چھِ کتھٕ کرِمٕژ تتھ وتہِ پٮ۪ٹھ یُس کٔمۍ سٕنٛز وتھ ٲس؟ دُشمنِ خۄدایہِ سٕنٛز وتھ۔ اگر بوزنس منٛز، أمۍ سٕنٛدِس بوزنس منٛز اوس ہِشر، اتھ منٛز ٲسۍ رنٛگ موٗجوٗد تٔمۍ سٕنٛدۍ، یُس خۄدایس نِش دوٗر اوس۔ یتھ أسۍ ونان چھِ زٕے وتھ چھِ اَسہِ، یا چھِ شیطٲنی وتھ، طاغوٗتٕچ وتھ، یا چھِ الہی وتھ۔ اگر أمۍ سٕنٛدِس سونٛچنس منٛز، أمۍ سٕنٛدِس بوزنس منٛز، أمۍ سٕنٛدٮ۪ن کتھن منٛز، أمۍ سٕنٛدِس وۄتھنس بیہنس منٛز طاغوٗتی رنٛگ اوس، شیطٲنی رنٛگ اوس، اَمیُک مطلب گوٚو، أمۍ سٕنٛز زندگی چھِ گُزریمٕژ کتھ وتہِ پٮ۪ٹھٕ؟ طاغوٗتی وتہِ پٮ۪ٹھٕ۔ سۄ چھَنہٕ الہی وتھ کِہیٖنۍ۔ اَمہِ وتہِ ہُنٛد بٲطِن گژھِ أمِس برٛونٛہہ کنہِ ظٲہِر۔ توجہ سان بوٗز۔ اور اگر برعکس أمۍ سٕنٛدِ زندگی منٛز، بوزنس منٛز، وٕچھنس منٛز، سونٛچنس منٛز، بہٕ کیٛاہ چھُس بار بار ونان، بوزنس منٛز، وٕچھنس منٛز، سونٛچنس منٛز، زندگی چھِ یِہوٚے۔ جنت چھِ أتی یِوان زیننہٕ۔ بوزنہٕ سۭتۍ چھِ جنت یِوان زیننہٕ، بوزنہٕ سۭتۍ چھِ جہنم تہِ یِوان زیننہٕ۔ کتھو سۭتۍ چھِ جنت یِوان زیننہٕ اور اَمے سۭتۍ جہنم۔ سونٛچُن، یِم چھِ خاص وَتہٕ۔ کَن، بیٚیہِ زٮ۪و، أچھ اور دِل و دٮ۪ماغ، یِم چھِ خاص چیٖز۔ یِموٕے سۭتۍ چھِ جنت تہِ یِوان زیننہٕ، یِموٕے سۭتۍ چھِ جہنم تہِ یِوان زیننہٕ۔ اگر اِنسان سٕنٛزِ زندگی منٛز یِمن جاین رنٛگ اوس تِمن ہُنٛد، یِم الہی دوست ٲسۍ، خدٲیی دوست چھِ، یعنی پروردگار عالمس نزدیٖک چھِ، أمۍ سٕنٛز وتھ یۄس چھِ، یہِ چھُ پوٚکمُت، أمۍ چھِ زندگی گُزٲرمٕژ، أمۍ سُنٛد بوزُن اوس کتھ وتہِ پٮ۪ٹھ، یۄس الہی وتھ چھِ۔ یہِ وتھ تہِ گژھِ کمہِ ساتہٕ ظٲہِر؟ کر حض؟ سکرات الموت وِزِ۔ غمرات الموت، سکرات الموت، عقبۂ موت ییٚلہِ شروع گژھِ، علاماتن منٛز سکرات الموت، یہِ وتھ یی برونٛہہ کنہِ أمِس، زندگی چھِنہ أمِس، یِہوٚے زندگی یی برونٛہہ کنہِ، أمِس گژھِ برونٛہہ کنہِ کھڑا۔ یِمن دۄن زندگین چھِ زٕ علامت الگ الگ، خصوٗصیت الگ الگ، یعنی یِمن وتن دۄن۔ اَسہِ چھُ پروردگار عالم قرآن کریمس منٛز یُس تُہۍ آیت الکرسی پران چھِو، تتھ منٛز چھُنہ ونان، "اللہ ولی الذین آمنوا یخرجہم من الظلمات الی النور۔" یِہُنٛد ولی تہٕ یِہُنٛد سرپرست پروردگار عالم آسہِ۔ یعنی یِہنٛزِ زندگی منٛز رنگِ الہی آسہِ، یعنی ییٚمہِ سٕنٛدِس بوزنس منٛز رنگِ الہی آسہِ، سونٛچنس منٛز رنگِ الہی آسہِ۔ سونٛچنہٕ وِزِ آسہِ دپان، مےٚ چھُ رب، آیا اتھ سونٛچنس چھا میون رب رٲضی کِنہٕ نہ؟ ادٕ آسہِ سونٛچُن شروع کران۔ کتھن منٛز آسہِ گۄڈٕ سونٛچان، یُس بہٕ کتھ یژھان چھُس کرُن، آیا اتھ چھا میون رب رٲضی کِنہٕ نہ؟ اگر رٲضی آسہِ، پتہٕ آسہِ شروع کران کلام کرُن۔ سۄے کتھ ونہِ یۄس ربس منظور آسہِ، سُے بوزِ یُس ربس منظور آسہِ، تی سونٛچہِ یُس ربس منظور آسہِ، تِموٕے وتو پکہِ یُس ربس منظور آسہِ۔ أمۍ چھُ بنوومُت پنُن ولی تہٕ سرپرست کُس؟ پروردگار عالم۔ یہِ کتھ وتہِ پٮ۪ٹھ چھِ پکان؟ یِہوٚے وتھ چھِ سۄ، یتھ أسۍ ونان چھِ صراط مستقیم۔ یہِ چھِ پکان صراط مستقیم۔ ییٚمہِ ساتہٕ یہِ اتھ وتہِ پٮ۪ٹھ پکان، أمۍ چھِ زندگی گُزٲرمٕژ صراط مستقیم۔ صراط مستقیمٕچ علامت کیٛاہ چھِ؟ یخرجہم من الظلمات الی النور۔ سُہ چھُ ظلمت منٛز نٮ۪بر نیران، تتہِ چھُ آسان نوٗر۔ بس صراط مستقیمٕچ علامت چھِ یہِ کہِ تتھ منٛز چھُ نوٗرٕے۔ تتھ منٛز چھُ نوٗرٕے نوٗر۔ لہذا سکرات الموت ییٚلہِ شروع گژھِ أمِس اِنسانس، اتھ گژھِ نوٗر سۭتۍ۔ یہِ وٕچھِو نوٗرن، ییٚمہِ ساتہٕ نوٗر آسہِ، نوٗرس منٛز چھُنہٕ کھۄژان اِنسان کِہیٖنۍ، گاشس منٛز چھُنہٕ کھۄژان۔ نوٗرس منٛز چھُنہٕ اِنسانس ٹھوٚل لگان کُنہِ سۭتۍ کِہیٖنۍ، نۄقصان چھُنہٕ واتان۔ سٲری چھا بوزان؟ نوٗرس منٛز چھِنہٕ أمِس۔